ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، تُہۍ چھِو سانہِ پگہٕچ آش۔ یعنی یِم تہِ کمزوری، یِم تہِ مُشکِلات سٲنِس قومس چھِ، تِمن مُشکِلاتن ہُنٛد حل ہیٚکِو تُہۍ یِنہٕ وٲلِس وقتس منٛز تُہۍ کٔرِتھ، مگر تیٚلہِ ییٚلہِ تُہۍ پنُن پان رُت بنٲیِو، پننِس پانس منٛز تِم تمام اِنسٲنی کِردار پٲدٕ کٔرِو، یِم اِنسٲنی کِردار اللہ تعالیٰ ہس پسنٛد چھِ، یِم اِنسٲنی کِردار ہیٚچھنٲے ٹٲٹھۍ نبی صلی اللہ علیہ وسلم۔ یِمو اِنسٲنی کِردارو اپناونہٕ سۭتۍ اِنسان سُنٛد دُنیا تہِ خۄشحال بنان چھُ تہٕ ٲخرت تہِ کامیاب بنان چھُ۔ تِکیازِ یہِ دُنیا چھُ ژھوٚٹ زندگی، یہِ چھُ اکھ ژھوٚٹ سفر، ییٚمہِ سفرٕ پتہٕ چھُ بیٚیہِ اِنسانس تس معبوٗدِ برحقس نِش گژھُن، ییٚمۍ معبوٗدِ برحقن، ییٚمۍ عزتہٕ وٲلۍ تہٕ رحمتہٕ وٲلۍ تہٕ فضلہٕ کرم وٲلۍ خۄدایَن یہِ اِنسان پٲدٕ کوٚرمُت چھُ۔ ٹاٹھیو بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق پران، دٮ۪درٲم۔ ییٚمیُک چھُ أسۍ ترٛیٚیِم سبق آز پران۔ بہٕ پرٕ أزیُک سبق، اُمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ حٲکمن ییٚلہِ پانہٕ ؤنۍ کٲنٛزس گگر پھٕٹ، حکوٗمتس لوٚگ أنٛدٕرۍ أنٛدٕرۍ سۄسُر، دپان، اکہِ لٹہِ گوٚو رازٕ أکِس وُڈرٕ پٮ۪ٹھ شِکار کرنہِ۔ برٛونٛہہ کِنۍ درٛایس اکھ شٲج، یۄس ٲسہٕ کِنۍ نار چھکان ٲس۔ رازس گوٚو یہِ وُچھِتھ لرزٕ تہٕ درٛایس سٲرسٕے بدنس ہۄلہٕ ۂج تہٕ موٗد۔ تسٕنٛز حکوٗمت روٗز 8 ؤرین۔ دٮ۪درٲنۍ ٲس کھیٖم گُپتہٕ سٕنٛز آش۔ یعنی رازٕ یُس، یہِ اوس بدکارن منٛز مُلوث، یہِ اوس بدکار، یہِ اوس غلط کار کرن وول، یہِ اوس بدکار لُکن ٹوٹھ تھاون وول۔ أمۍ ٲس حکوٗمتس منٛز پریشٲنی تُلمٕژ، یہِ اوس لُکہٕ ہُنٛد بوزن وول تہٕ یہِ اوس دُنیٲوی عٲشن پتہٕ۔ أمِس اوس نہٕ اِنسٲنیتس، أمۍ ٲسۍ اِنسٲنیتٕکۍ سٲری اصوٗل پھُٹرٲومٕتۍ تہٕ اَمہِ سببہٕ گوٚو حٲکمن کانٛہہ کٲنٛسہِ سۭتۍ روٗد نہٕ۔ حٲکِم لٔگۍ اکھ أکِس سۭتۍ، أمِس خلاف لٔج ژۄیہِ أنٛدرۍ کِنۍ گژھنہٕ، پالسی گژھنہٕ، مُلک تہِ گوٚو وٲران، لوٗکھ تہِ گٔے برباد، بُرٲیو وول پرٛٮ۪تھ طرفہٕ نال، بُرٕ کار لٔگۍ گژھنہٕ، پرٛٮ۪تھ اَندٕ گٔے خرٲبی۔ اَمہِ سببہٕ تہٕ أنٛدٕرۍ أنٛدٕرۍ گوٚو أمۍ سٕنٛدِس اَتھ حکوٗمتَس سۄسُر، یعنی یہِ لٔج، اَتھ ژاے أنٛدٕرۍ کِنہِ، لٔج خرٲبی گژھنہِ۔ اَتھ ژاو اَکہِ قٕسمُک وایرس تہٕ دَپان یہِ راز گوٚو اَکہِ دۄہ شِکار کرنہٕ خٲطرٕ بارڈر پٮ۪ٹھ۔ تہٕ تَتہِ گٔے یہِ دٔلیٖل زِ اَپٲرۍ ٲس شٲج پَکان، یِتھ پٲٹھۍ یہِ کہاوت تہِ چھِ، وٕنکیٚنَس تہِ آسان شٲج کُنہِ ساتہٕ ژیٖرۍ وُنٛگان۔ پَتہٕ چھِ دَپان، برٛٲر ہا چھُ وُنٛگان، کیٛاہ تام ہا چھُ گژھن وول۔ تہٕ أمِس درٛایہِ برٛونٛٹھ کِنۍ برٛٲر۔ یہِ ٲس وُنٛگان، تِکیٛازِ جاناوارَن چھُ بوزنہٕ یِوان کہِ کٕم آفتہٕ چھِ اِنسان پنٛنہِ عملہِ سببہٕ یِنہٕ واجِنۍ۔ تہٕ یہِ ٲس أمِس برٛونٛٹھ کِنۍ نیران، أمِس گوٚو زبردست اَمیُک وہمہٕ تہٕ گَرٕ وٲتِتھ یہِ موٗد، أمِس درٛایہِ ہۄلہٕ ۂج تہٕ یہِ گوٚو مارٕ۔ تہٕ تِکیٛازِ بدکارَن ہُنٛد سزا چھُ اِنسانَس لگان، تہٕ یُس دٮ۪درٲنۍ ٲس، یہِ ٲس أمۍ سٕنٛز آشِنۍ۔ یہِ اوس أزیُک سبق۔ وسلام۔